معنی فارسی رضی اللہ تعالیٰ عنہ ایم جا فارسی ایم موجود ونن یہ ایرانک روزن بول کتی اور ایران سو اس پرون نام فارس کیا فارس یہ ستاتی کو اس کو فارسی اگو نا سیدی کتا سلمان فارسی رضی اللہ تعالیٰ عنہ یہ واریا فضیلت کتاب ما ایک دو فرمو رسول پاک صلی اللہ علیہ وسلم فرمو سلمان منتون اہل بیت امس کمو مس بلکہ فرمو سلمان مننا من اہل بیت فرمو یہ اس سے یہ کو اہل بیت ان سے عمر مبارک راحت وری کس عجیب و غریب زندگی کے حالات تمہیں فرماون کنترم شعبان کر جمع صحابہ کرام حضرت رسول اکرم صلی اللہ علیہ وسلم فرمو اے صحابہ اک عظمت بول رہت اک شان بول رہت نور کریت رحمت کریت مغفرت کریت تو شروع گسن وول کیا شروع گسن وول کہ ہوشیار روزو کیا روزو خبردار روزو ہمت کریو یتنا اک منٹ ضائع گس اتنا اک منٹ ترغیب دس کمی چ اللہ تعالی دی فرمو روایت مختلف اکیس روایت مش یہ کیا فرمو کہ رمضان چھ میون رت کیا نچ وری سوریت پروردگار چھ نا مگر آت فرموک رمضان چھ میون رت خصوصی امی معنی کیا گو امی معنی تو مطلب چلو بھائی کرام لکھمت کہ اللہ تعالیٰ نے فرما وما خلقت الجن والانس الا لیعبدون میں ایسا بنے جنات انسان صرف پنی عبادت خاطر کم خاطر بس عبادت خاطر بلکہ فرمو ما اريد منهم من رزق وما اريد ان يطعمون يطعمون بوچس نے چاہن تے من نش کے میون مطالبہ سن کے تے من کمائت پد دن میں پد دن نہ چھس پنن بندر من میانے بندو ولی میں اپ رہو کیا سا میں کیا نہ کیا سا نہ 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 رزق دماغ بو رزق دماغ نہ سب بنے جنات انسان پنے عبادت بندگی خاطر سوال چھ کہ ملائکہ تے تن بندگی خاطر شنا کل کٹ تے تن بندگی خاطر صرف کرک دون تب کر ہن تذکر جنات انسان وجہ وجہ چھ کہ امتحان چھ یمن دون راز گز چھ یمن دون چاکن اور بت یم زگر چھ لاسٹس بنم اللہ تعالی ہن ہا مہمان خان تو جیل خان سو چھ یمن دون یمن دوز کس مند آسن انسان تہ جنات تہ جنت جنتس مند آسن انسان تہ جنات تہ دوشوئی لہذا کرک یمن دون ہن تذکر باقی نہ کانس ہند کیاز ملائکن چھ امتحان تم چھ سراپا نور تہندس فطرتس من صرف عبادت تہ بندگی نافرمانی شی نہ تت شیطان سن تذکر کیاز کرک نہ سہ چھ سراپا سرکش کیا سرکش نافرمانی نافرمان شر شر تمس من چھ خیر اخ پیز خیر نش محروم ون چھ انسان کیا یہ مز باغ کیا مانتا امس اکین ملائک بہت بہت شیطان بہت کس شیطان چھ لمن پانس کن ملائک چھ لمن پانس کن فالہمہا فجورہا و تقواہا ٹو ان ون کیا سیدی کتھا یہ ٹو ان ون یا تو گھس یوکن یا تو گھس یوکن تریم شکل چن کہیں تریم شکل چن اسے فرموس ہیس کر ہوش کر کیا کر ہیس کر ہوش کر تمہیں کامی کر یہ ملائک کرن تمہیں کامی کر یہ ملائک چھ نافرمانی کرن کہین اے بندے مومن اے انسان ژٕ تہِ مہ کر نافرمانی کہین ملائکن ہند خصلت ان پانس اندر ملائک چھ روزدار آسان روزدار مانے گو تم چھ کھیون چون یل ژٕ روزدار روزکھ ژے گژھی مشابت ملائکن سۭتۍ یل ژٕ نماز لاگکھ رکو سجدہ کرکھ ژے گژھی نسبت ملائکن سۭتۍ یل ژٕ ذکر کرکھ ژے گژھی نسبت ملائکن سۭتۍ یل ژٕ یاد خدا کرکھ نسبت گژھی ملائکن سۭتۍ یل دنیا من یم صفات روزن معاشرس من تلی پروردگار ملائکن سۭتۍ کمن سۭتۍ اور معاشرس من یوت نہ کیں یل چا گزرنک وقت آسی کمیک نازل گژھن ملائک ان الذين قالوا ربنا الله ثم استقاموا تتنزل عليهم الملائكه الا تخافوا ولا تحزنوا وابشروا بالجنه التي كنتم توعدون نحن اولياؤكم في الحياه الدنيا اے مرن والی اشیشی دنیا من چن یار تو دوست یار تو چن یار تو دوست اولیاء وفی الاخره یتے یوت نکی اشی اخرت من چ سیت
گو فرمو حس دنیا من کھسلک ملائکن حس کمن حس محشرس من کمس سوت اگر دنیا من شیطان ست یاران لوگن کمس ست ابلیس ست دوستو محشرس من وت ابلیس ست کمس ست اگر جانور کھسلت اس کیا تیل وت جانور شکل من بہرحال باقی ہند تذکر کور کی نت آفتاب پروردگارس سجدہ کران زون تہ تارک تہ یہ مضمون قرآن پاکس من حدیث مبارکس من حتیٰ کہ کل تان کم سجدہ کران پروردگارس پونپر تان کران پن پروردگارس یاد پن پٹھ بلبل چڑ ساری بہ گوس اکہ دہ اکس جائے بیان کرنے مغربس پٹھ نبر کن شور تلمت یمو جانورو ولہ ولن تم کم اس نبر کن چڑی آسا کم آسا پروردگارا شور بس اُن ساسن مزہ سیودی کتھا تمہن کیا شور تمہ سات کر مے دم ذکر ہند وقت کمی کر ذکر بل جان کیا کر وٹ تازہ شور پروردگارا کر شور ہم کر یاد پنس ربس کمس ہاں پنس ربس کر یاد کچل کر پنس پروردگارس یاد کوتر کر پن پروردگار یاد اس گر کوتر تو کن پہ بہت خبر کتیا تور کس کھس بہرحال سہرس تم ذکر کر نہ حض مجھے باسان یہ سیود ذکر کر کیا عظیم خدا سہرس کچل کوتر کر پن مولا یاد یہ غفلت تمہن کت گئی غفلت پود یہ یاد کر پروردگارس تفسیرس من لکھت کچل کیا ون کوتر کیا ون کستور کیا ون ساری کر پنس ربس یاد کل قد علم صلاته و تسبیحه اللہ تعالیٰ فرمایا ساری یمو ہچمت یمو نماز کت کٹ پڑھن تمہن پن نماز و تسبیحه پروردگار کت کٹ کرون یاد ات من مشغول مگر یہ تذکر تہ کورک نی کہین لاسٹ صرف انسان تو جنات انسان تو فرمو یم بنائے عبادت خاطر بس بیٹھو کنی خاطر ون کیا کر ژوہن گنٹن بہو خدا سندس گھرس من مستوراتن دبی بہو گھرس من پنس تل جائے نماز ترت خدا کرون یاد نماز تہ پڑھو ذکر کرو تلاوت کرو سوال مگر کھین چون چھنا چلو ٹھیک نیر گس بت کھیچ پتہ یہ واپس نا مگر بت کھمو ٹھیک تو مگر گھنا ان کمت اچھا نیر سا گس اجازت خاص من گھس دکانس پہ گھنس مزوری گھس یا ڈیوٹی گھس فورن وزی بہ واپس فورن وزی اس لیے اللہ تعالیٰ فرمو زیادہ وقت ہمو نا زیادہ وقت ہمو نا بس صبح یل نندری وتھو تم سات چھن کنی گژھن گڑ انجو ترجو حاضری کیا ترجو نماز جان پڑھجو پتہ گیزو پیشنس تان چھو چھٹی پتہ ایزو بی ترجو حاضری پتہ گیسو واپس دگرس ترجو بی حاضری شامس ترجو بی پتہ سارے کام مکلایو ون واتی شونگنک وقت تم سات تہ پڑھجو نماز خفتن پڑھجو پتہ وزو تہ گیزو سلسل جتے کیا چلن کیا مرنس تان کوت گو اجازت دیت پروردگار اجازت کیا کمی کماؤن یل پروردگار وش کہ یہ گو کماؤنس ست تیوتا مشغول یل خاص من گو یہ آؤ واپس یہ آؤ یہ گئی ڈیوٹی تور آؤ واپس یہ بیچو دکانس پہ یہ آؤ امس گئی عبادت تہ مشت امس گو معبود برحق تہ مشتی یپر کن اس کلمہ چھنس دیتمت کلمہ چھنس وش پروردگار واریا غافل گو کیا گو دنیا محبت گو زبردست غالب اور عبادت روز میں مقصود کیا وی رو دنیا کماون مقصود ون اگر دومی نمبر دیا کم از کم عبادتس کچم گڈن نمبر دیا دنیا دم دیا آخرتس توتہ گنڈ گنڈ مگر ون یل امت ات کان نمبر دت کت آخرتس ژوہ گنٹ ات دنیا ستی یوت پروردگار فرما یہ انن واپس کیا انن کت کڑن واپس فرموس ماہ رمضان آو کیا یہ میون رت چھ میون بند چھ میون ٹھیک گئی ورس کوت کہاں رتن گئی فجر تحجد چھ کتھے فجر تک کزا نماز من کرس کوت تلاوت من گئی کوت اور گناہ تہ کرت گتل گناہ تہ کرت فرموس ول سا وین بنو مے رت کیا بیٹری سے ڈاؤن گمس یہ کرن چارج یہ کرن چارج ول سا یہ کر سا قدر یت ماہ رمضانس اوتان اگر فرض نماز ترائی ہے تم بدل پڑھے ساس رکس نفل کیا تو چس فرض باقی تو چس فرض
مجرم دپے زن مے پڑ ساس رکات پیشنو بدل کیان چلس فرض گو فرض نفل گو نفل معلوم سب دیو کہ ہت بدی نفل ہے کہ فرض مقابل کرت کی پروردگارن کیا نظام چلو اے میانے بندو ماہ مبارک آو کیا تے پڑو نفل بدمو فرض مزوری ہاں تے پڑو نفل بدمو اگر فرض پڑو ستن فرضن مزوری کمیس ستن فرضن مزوری دیو گو پروردگار چھ اسی بہانہ چھاڑن مغفرت کمیچ پہاڑ دی پروردگار بہانہ چھاڑن یم گس تھوڑا بی مکو نیم یم دوری یم ادوری کن کہاں رے تن دوری پرموس اخر تاو سی نزدیک سی یچ کوتا ہی گئی ہاں بکرے سے معاف سی فرمو اس لیے تھوس بو روز فرض کیا تھوس روز تھوس نس روز چھ روزن امورشن چار کی گو دویمن لفظن من پروردگارن بنو یہ ریت ام موجوب تاکہ اس بند دور روز گون جانن واپس ام سات بیٹری ڈاؤن گم جس ریچارج گس کیا گس یہ دوریو مت مینس ام گس نون قرب نصیب ام گئی واریا گناہ از کراس مغفرت اوتان اس کرن گڑبڑ کام یت پٹ پکڑ ہے کی گچت آج ہی یور بکرس معاف کیا کرس تو فرمو کہ صحابہ اخ عجیب غریب ریت گو شروع اس لیے ات کر استقبال بے کرس قدر پتہ کیا فرمو اس نش کیا ماہ رمضان اس دول گئی تیت ماہ رمضان بی کیا زیادہ کھو زیادہ اہن یہ آج روز دہ روزن کیا کرن بی شام پڑھن تروی شام پڑھن بس مے ون امہ علاوہ کیا ماہ رمضان اس نش اس نا یت اہن اس ما آو بوزن کی یت شعبان یہ شعبانس من وچھن اس تیس رمضانس من شعبانس من تیاو نہ یہ بوزن رمضانس من تیاو نہ گوب اس گوب ماہ بوزن مگر حضرت رسول اکرم صلی اللہ علیہ وسلم یلی ماہ رمضان نیرن اس کیا اس چندر سبحان اللہ ایتی اس وچھن رحمت کے درواز مسرو کیا اتی وچھن وچھن مشاہدہ اس نہ کرن یہ فرق چھ شنی دہ کئی شبد مانن دیدی دا رحمت کے درواز گئی یل یم چھ لچھن مس کیا رحمت کے درواز گئی یل جنتس کن تروک نظر ایتی پیٹھ جنت کے درواز گئی یل آخ درواز کوتا بوڑ آس تس پروردگار زان جانمس کن تروک نظر ات کور گیٹ بند کیا کور خبر کیت سشتر گیٹ آسے کیا آسے بٹن دہ بہس یہ گو یت پہ ہوتان لچھ بدی کلو میٹر تک سات درواز کچھ کت جہنمس یہ کت لکھت قرآن پاکس من لہا سبت ابواب ستو کی گیٹ بند کیا گئی بند کر اللہ تعالیٰ فرمو ملائکن یم عرش مجید اس اندہ وندہ اس ذکر کرن کیا اے ملائکہ لبیک یا رب کیا حسانی پروردگار ہے فرمو کہاں رتن کرو تے ذکر کیا کرو خوب ذکر کرو نہ خوب کر کا کن نہ آز نہ پھٹک وضو نہ شونگی کیا کن نہ گئی غفلت نہ گئی زمینس پہ نہ گئی دکانس پہ نہ گئی ڈیوٹی کہین تم یمو چیزوں نش کیا مناظات پاک تمو کس ذکر اس کرم کہان رتن کیا ساس بدی ملائک اے ملائکہ کیا سانی رب لبیک فرمو کہان رتن کرو ذکر اہن حظ فرمو وانگے ذکر کریں بند کیا یا پروردگار فرماون تمن ذکر کریو بند ذکر کریو عرض کرو یا باری تعالی کیا حظ فرمو ماہ رمضان آو کیا تو ماہ رمضانس من گژھنا زیادہ ذکر کریں اس فرمو ذکر کریو زیادہ ماہ رمضانس ملائکن کیا فرمو ذکر کریو بند فضائل اعمال سن چیز روایت موجود تمو کر عرض ذکر کر واس بند تیل کیا کرو کیا فرمو کہ ملائکہ مین روزدار بندہ منگن دعا کیا منگن تمن کریو امین تمن کریو سنا چھاڑن پروردگار بہانہ یعنی ملائکن چھ دپن ذکر وکر کریو تائی بند کرن کیا چھ مین بند یم چھ روزدار کیا چھ یم منگن دعا یم منگن تہ کر تو امین تہ کر تو کتا مہربان پروردگار اس لیے چھ ماہ مبارکس منز عرش مجید تم ملائک تم چھ ذکر کرن بند تم چھ صرف امین آسن کرن کیا تم چھ بوزن یتے پیٹھ اصل موبائلس پیٹھ بوزن خبر کتی کات تم ہیکن نہ بوزت ملائک چھ پروردگار بوزناون انفرادی دعا منگان تمس تہ امین کرن اجتماعی دعا منگان تمس تہ امین کرن اور راتس دعا چلن دعا کن
اسہ ووت شام اڑ چھ وڑان دگر اڑن چھ نصب رات اڑن چھ اڑ آسن فجرچ تیاری کران پور عالمس مس کامک معنی کہ ات من دعا تہ قبول گسن مگر خطرہ بھی ہے کیا او ہو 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 خطرش روایت چھ نا حضرت کعب ابن اجرا رضی اللہ تعالیٰ عنہ مشہور روایت بکر اشارہ یوت فرماون تشریف اون مسجد پاکس من حضرت رسول اکرم صلی اللہ تعالیٰ علیہ وسلم الحمدللہ فرموک حضر المنبر کیا حضر المنبر اے صحابہ منبرس نزدیکی منبرس فرموک اس کے جمع آ چترا پوئی کس پائی مبارک تو گڈنکس پوئس پہ آمین بڑی پت کورک بی آمین ترم لٹ کورک آمین مشہور روایت ام پت کورک بیان بیان سپدو صاحب سب کور عرض ات کرن نا عرض یا رسول اللہ صلی اللہ علیہ وسلم تو کس کرو آمین آز تان نے اس یہ بوزن زان تو آمین کرن یل تو خود بدین اسو تشریف انن خود بیٹ پٹ تو کس کرو آمین آمین چھ عربی لفظ امیک معنی گو یا اللہ قبول کر کیا یا اللہ امام صاحب منگن دعا ربنا آتنا اس چیز کرن آمین امیک معنی گو یا اللہ امام صاحب یہ پڑھن چھ یہ کر قبول توے چھ لکھن امام گژھن پان سیو دعا کرن کی کیا گژھن اگر کاشر پٹ کر پان سیو دعا اس کرس امین پدگی کی نہ پتہ یہ منگن پان سیو شاہ تو فرموک امام گسہ جمہک شیخ کرن استعمال تاکہ مقتدین تھی تات مز شامل بہرحال ہاں ایک کات دعا کر پنہ خاطر اخ مگر ساری لاگ پانس کن کر حضرت آمین کس کرو آمین کرو یل کا منگن آس منگن چھ کہین منگن چھ فرموک اے صحابہ جبریل امین علیہ الصلوۃ والسلام سب جو ون حاضر تم کور عرض یا رسول اللہ صلی اللہ علیہ وسلم مے حض حکم پروردگار سن طرف بہ منگ دعا بہ منگ تہ کرو آمین تہ کرو کتابن من لکھت باسن چھ تم کرنس نا آمین کی ہاں تم کرنس نا کیاز دعائی خیر ما اس یہ کیا اس یہ اس بد دعا ات کت کرنس آمین یہ امت خاطر اس ات مز بد دعا چاہے کچن افرادن خاطر تم کت کرنس آمین مگر فرم رب سن کیا چار نا چار چھ آمین ٹھیک کرن چھ آمین بد دعا کر کیا نٹ چھ وتھن دعا کر پروردگار کیا ہلاک گچھن برباد گچھن تباہ گچھن سو انسان یہ ماہ رمضان لوب اس ماہ رمضان اس مز اس موجود ساکن اور تو دور اس پتہ اس ماہ رمضان چھ ماہ رمضان دراو ماہ رمضان کی نیر نہ نیرن چھ نا مگر امس گئی مغفرت امس گئی نا یہ یوت اس یہ رود تیت ام ساری مغفرت ام سار نا مغفرت کامے کرن نا خوف آس پروردگار سن ام کور ماہ مبارک زائی تباہ گھن برباد گھن استغفر اللہ وہ زن دب کہ ہے مے لگ نس پائی بھم ثور ثور کیا کھم گئے ام پتہ نیر نبر دم اصل پا پھش اٹھن پٹن شیش چوس مے ماش رس لڑ کیا ماش مما لج پتہ کنس فرمس توتے تباہی توتے توتے بربادی کیا لکن نش تھوت کھٹت پروردگارس نش نہیں کھٹت کی تمس ہے پتہ پور اس لیے فرمو کہ تباہ تو برباد گھن خدا دین نجات یہ بد دعا ہیکہ لگت انفرادی طور تہ ہیکہ لگت اجتماعی طور تہ نعوذ باللہ من ذالک اس اکہ وری اعتکافس مسجد نبویس مز بہرحال عید آئی اکرس دعوت کرم ون مغل عید نماز تو سان پاکس من پیاران ساری یل تو نیرو اکوٹ ون کت گا اڑی اڑی اڑ ٹولن پہ بہت اڑ پتھر بہت چونکہ خبر اس بوزمت کت کیا گو دنیا مز تیا خبر بوزاو مگر واریاہ تت خبر بوزن کیا خدا دین نجات چلان آن تی موبائل بس خبر بوزن ہور چور تک اعتکافس مزہ مسجد نبویس مز کت مز
یہ چھس کران سو واقع چھ تہ ووت روزے پاکس پت کن ایسے جوان کیا اتس بہ پانے گواہ تم ڈرامہ وچھن کیا یت پاگل تسن تی یت بدقسمت بہرحال اخ مکلو پہ لوگ دم ڈرامہ مے کور قرآن پاک بند تو گوس پہ تم نش پہ کیا اس میں تمہن ون سہ الگ مسلہ بہرحال اچھا پتہ کی آخری عشرس من دنیا دنیا کت ووت کیا دلیل گئی وی پاران اس فلنتی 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 ات پہ نفرا کم لاج خبر ون کیا لاجن دون ہے فلن ملکس مسلمان ملکس خدا بچین تت سا واو طوفان کیا ہو ات آخری عشرس من یوت نقصان گو تیوت نقصان گو بیس جائے تمیک تذکر کرن دون تت کت سہلاب تت کت تت گو یوت نقصان یت مود یت شہر نین یوت گو ڈبیو وغیرہ ہو بیس جائے تم چیزوں بنل ہسا گو کیا گو تت من گو یوت نقصان یہ ون بیس جائے گو کتان بیس جائے گو کتان کتان گئی یہ سا ریل پٹر پہ بن کتان گئی گاڑی بن کتان یہ ون یہ واریا اس دپ خدا رحم کر یہ ماہ مبارک کیا اس گھر رز خبر بوزن کیا گھر بوزن امت مگر اس الٹ بوزن ون کیا بن ات ہم بزرگوں من اخ بزرگ تمہن ہے بہ سا ونو وجہ کیا ہے نا سہلاب کیا کھت واؤ طوفان کیا آو بی ماہ مبارکس من کت من آخری عشرس من اس دس دپن یہ سا لوگ امتس جبریل امین سن بد دعا ہاں جبریل امین سن نوزب اللہ امین ذالک یعنی تمہن پتہ اس کہ جبریل امین علیہ السلات وسلم بد دعا کورمت حضرت شیخ علیہ الرحمہ فضائل اعمال فرماون اولن تو جبریل کی بد دعا ہی کیا کم تھی اولن تو جبریل کی سی کیا کم اس مگر امین کرنون رسول اکرم صلی اللہ علیہ وسلم پڑ گیا روزس وی یہ امتس پتہ اس اگر وہ بے قدری کر ماہ رمضانس چنڈ وسس چنڈ دوستو دنیا تہ خطرس من آخرت خطرس من کیا مشکل چھ روزدر چھ روزن ہے بش لگ تریش لگ کیا اتے اجر امی سی چون نفس روز قابوس من دوستو ماہ رمضان چھ نوز باللہ من ذالک سزا کیا لعلکم تتقون میانو بندو تہ بنو متقی ام سی پرہیزگار بنو ام سی یل تہ ماہ رمضانس من تریش لگو تریش چھو نہ کہین حلال چھنا تریش بش لجو کان چیز کھو نہ کہین اخ طاقت تھی تہ اندر کہ پتہ یم سات ماہ رمضان مکلی حرامس نزدیک گسو نہ کہین تہ اندر یہ تقوا پرہیزگاری خوف خدا بی ورس کھو چھ گتل ماہ رمضانس من تہ کھون چھنا کھون سہر چھنا کھون پہ چھنا افطار تہ کران یہ سورے چھ کران ام سی گھی چی احساس کہ دنیا من غریب کیا من بچار افطار سمت تہ کہین شاید پرس ون تہ سہ واقعہ سہ جوان اس راحت تمت مے نش یہ پرس کت سہ آو مے نش دپن اس گھر کھین سم کہین کیا سوج اس سوج پاؤ کھنڈ روزمت ات لج مز ڈبس مز یہ ون تم پانے حض دپن سا سوج رلو اس پہ آبس ست کت ست آبس ست رود روزدر رود چھا کن اتی امس انسانس تری فکر دنیا من آن خبر کتیا غریب تم تم بچار آشن تم تریب خبر کتیا اتی ترس فکر بس پروردگار تیت محتاج تھومت کی شکر تو صنح کرس کرسا کن دپو غریبس یہ زش مے ثور ات تمس تم اش مے چم چھس غربت بچرس اتے یہ ہمدردی غریبن ہز کیا مے کت کت کروڑ بدی روپیہ بینکس من ول یم روپیہ انت خرچاو کیا مگر آ تی سی وزکر فین ذکر تنفع المؤمنین سبحان اللہ تبوک اس گھن کت رومک بادشاہ تمس لشکر کورمت جمع مسلمان خلاف تبوکس من حضرت رسول اکرم صلی اللہ تعالی علیہ وسلم فرمایا صحابہ رومک بادشاہ سپر پاور تم چھ فوج کورمت جمع لشکر کورمت جمع مدینہ طیبس پہ گھس ہم کر حملہ سہ ملیا میٹ کر سہ تمس یہ اراد اس گھس یور اس گھس معافی منگنی نا کی تی ونس کہ ول سا کیا چھ ست کر گئی بھی طاقت گئی تبوک کیا مگر گوڑ کر تیاری کیا کر گرمی ہند موسم من زبردست گرمی ہند موسم تبوک تذکر قرآن پاکس من فرموک اے صحابہ تبوک گھن دور واریا تقریباً ستھ ہتھ کلو میٹر
مےٚ چھُنہٕ پوٗرٕ یاد کینٛہہ 900 چھا کِنہٕ 700 چھُ، 700 چھُ کَم سے کَم، تَمہِ علاوٕ تہِ ہیٚکہِ ٲسِتھ. 700 چھُ کَڑُن گَرمَس منٛز، کَتھ منٛز، گاڑٮ۪ن منٛز چھُنہٕ کینٛہہ، اوٗنٹَن پٮ۪ٹھ چھُ گژھُن، گُرٮ۪ن پٮ۪ٹھ چھُ گژھُن گژھُن چھُ. مگر صاحب صٲبَن چھِنہٕ اخراجات کِہیٖنۍ، کیٛاہ چھِنہٕ، کیٛازِ اَمہِ برونٛہہ چھُ دۄن ؤرۍیَن پھلَس کٔمی گٔمٕژ، اَمہِ ؤری چھُ واریاہ پھل، اَمہِ ؤری چھُ، مگر وٕنہِ چھُ والنٕے، وٕنہِ چھُ. اسے ترغیٖب دِژٕکھ، أنِو سا خۄداے سٕنٛدِ رضا خٲطرٕ، ؤنِو سا کیٛاہ، کٔرِو سا بِسمہِ اللہ، ترغیٖب دِژٕکھ. اَتہِ ووت صحیح وقت ہوٚت کیٛاہ، تٔمۍ دوٚپ حضرت ہَتھ وُنٛٹ دِمہٕ بہٕ، کیٛاہ تِم ٲسۍ تٔمِس واپَس رَٹٕنۍ، بیٚیہِ دِم ماز سامان، کیٛاہ یعنی خٔزرَن ہُنٛد چھِ ضروٗرت، آٹہِ چھِ ضروٗرت، اَسہِ چھِنہ وَتہِ وَتہِ باقٕے ضروٗرت، اوٗنٛٹ تہِ دِمہٕ بہٕ، اوٗنٛٹَس پٮ۪ٹھ یہِ سامان چھُ سُہ تہِ دِمہٕ بہٕ. فرموس تشریٖف تھٲیِو. اَمہِ پَتہٕ دِژٕکھ بیٚیہِ ترغیٖب، کیٛاہ دِژٕکھ، یہِ گوٚو دوٚیمہِ لَٹہِ کھڑا، کُس دوٚپُن حضرت بیٛاکھ ہَتھ وُنٛٹ لیٚکھِو، کیٛاہ کٔژ گٔے، زٕ ہَتھ. اَمہِ پَتہٕ دِژٕکھ بیٚیہِ ترغیٖب، وَزَکِر فَینہ ذِکرا تَنفَول مومِنیٖن، دِیُکھ ترغیٖب خۄدا سٕنٛدِ خٲطرٕ خرٕچ کَرُن، اَتھ کوتاہ اَجر میلہِ دیٖنَس خٲطرٕ، یہِ سورُے. یہِ صاحب گوٚو بیٚیہِ کھڑا، کیٛاہ أمۍ فرمُکھ بیٛاکھ ہَتھ وُنٛٹ لیٚکھِو، کیٛاہ کٔژ گٔے، ترٛےٚ ہَتھ. یہِ صاحب کُس گوٚو، حضرت عثمانِ غنی رضی اللہ تعالیٰ عنہ. دوستو غنی چھِنہٕ وَنان مالدار سٕے یوت کیٚنٛہہ، غنی چھِ وَنان تٔمِس مالدارَس، کیٛاہ یُس سخی تہِ آسہِ، کیٛاہ آسہِ سخی آسہِ خرچاوُن مخلوقاتَس پٮ۪ٹھ، یہِ حظ اِنسانَن پٮ۪ٹھ، ایمان والٮ۪ن پٮ۪ٹھ دِنہٕ خٲطرٕ. بہرحال یہِ دیُت أمۍ جِنٕس، کیٛاہ دیُتُن، وۄنۍ چھُ نَقٕد، کیٛاہ چھُ نَقٕد اوٚنُن ٹھیلَس منٛز، کَتھ منٛز، بٔٹوَس منٛز نہٕ کیٚنٛہہ، تِکیٛازِ سۄنہٕ سُنٛد رۄپیہِ آسہٕ نا، سۄن چٲنٛدۍ ٲس آسان دِرمہٕ دیٖنار، ٹھیلہٕ اوٚنُے تھوٚوُکھ پَتھَر، کیٛاہ تھوٚوُکھ. أکِس رٮ۪وایتَس منٛز تٔمۍ اوٚن بوٚڑ حَلَم اوٚنُن بٔرِتھ، کیٛاہ سۄنہٕ سٕنٛدۍ پونٛڈ، سۄنہٕ سٕنٛدۍ حَلَم اوٚنُن بٔرِتھ. یِمو منٛز فرموس حضوٗری پاس یِمو أڑۍ ترٛاو یہِ حَلمَس منٛز، کیٛاہ ترٛاو، ترٛٲیِکھ حَلمَس منٛز، کٔمِس رٮ۪وایتَس منٛز کیٛاہ چھِ. یِتھ کٲٹھۍ ٲسۍ تُلان یِم رۄپیہِ، یِم آسہٕ پٮ۪وان واپَس، یِمَن اوس ٹھنٛگ گژھان، گژھٮ۪کھ نا، اَجہِ چھِ حَلمَس منٛز، اَجہِ لَگایَکھ یِکُن یِم پٮ۪ن نہ ؤسۍ، یِتھ کٲٹھۍ یِم پٮ۪وان ؤسۍ یِتھ کٲٹھۍ. رسول پاک سُنٛد پان فرمووُکھ حضرت عثمانِ غنی، کیٛاہ اگر أمِس ییٚتہِ یورٕ غلطی گژھِ کانٛہہ، کیٛاہ اگر أمِس أزکہِ بعد کیٛاہ گژھِ غلطی گژھٮ۪س، پَروَردِگار پِرٛژھٮ۪س نہٕ کیٚنٛہہ، کیٛاہ پَروَردِگار پِرٛژھٮ۪س نہٕ، کیٛازِ فرموُکھ بہٕ تہِ گوسَس رٲضی تہٕ خۄش، میون مولا تہِ گوس رٲضی تہٕ خۄش. دوستو ترغیٖب، کیٛاہ ترغیٖب. بہرحال ماہِ مُبارک، نوٚو ماہِ مُبارک تہِ یِیا کِنہٕ نہٕ، تہِ چھَنہٕ پَتہ أسۍ آسوا کِنہٕ، کَتھ چھِ ڈٮ۪کَس لیٚکھِتھ، پَرُس ٲسۍ واریاہ ٲسیا، بہٕ وَنہٕ نہٕ بٕڑٕ کیٚنٛہہ، ہے شیٖتہٕ ؤری نَے مَرنُے اوس، لۄکٕٹۍ کٔژ، زٕتووُہ وُہٕرۍ، ژۄوُہ وُہٕرۍ، تٕرٛہ وُہٕرۍ، أرۍ تہٕ دٔرۍ، أرۍ تہٕ پُڑا جِناز کِنہٕ نہٕ، کَس چھِ پَتہ بہٕ آسا آیندٕ زِندگی نہٕ. اِسلیے دوستو یہِ چھُ سیٖزَن، کیٛاہ چھُ سیٖزَن چھُ سارنٕے تَران فِکرِ، ییٚلہِ کۄنٛگہٕ سیٖزَن چھُ آسان تَمہِ دۄہ چھا کانٛہہ سالَس گژھان، توتہِ نہ حظ گوٚو نہٕ سالَس، بٔلکہِ اَچھا سٲنِس علاقَس ژوٗنٛٹھۍ والٕنۍ، کیٛاہ والُن، تَمہِ دۄہ کیٛاہ ہے سَلام ہے بایہِ مےٚ مُلاقاتَس، ہے اَسہِ حظ چھِ بٔرتی وٲلۍ معٲفی دِ بہٕ ہَفتہٕ پَتہٕ، کیٛاہ ہے أسۍ چھِ ژوٗنٛٹھۍ والان حظ، کیٛاہ چھِ توتہِ نہ حظ گوس نہٕ. اَسہِ اوس اَکہِ ؤری جوٗنَس منٛز جلسہٕ مَدرَسَس، مےٚ ووٚن أکِس قٲری صٲبَس حالانٛکہِ پَنُن شٲگِردٕ چھُم الحمدُاللہ، أمِس ہے قٲری صٲب لَگے بَلاے ژٕ ییٖزِ سُلے پَہَن، ژٕ ییٖزِ ژےٚ چھے کرٛاتھ کَرٕنۍ، کیٛاہ چھِ کَرٕنۍ. دوٚپُن ٹھیٖک حظ، مگر سُہ نہ حظ آو کِہیٖنۍ، سُہ آو نہٕ. آیہِ گٔے کَتھ تہٕ بہرحال گوٚو جلسہٕ تہٕ أمِس پوٚتُس مےٚ قٲری صٲب چھُنَے اَکھٕے نہٕ، اَسہِ اوس چون ناو لیوٚکھمُت. دوٚپُن اَدٕ حظ بہٕ درٛایوس، مگر ٹٲٹھ ییٚلہِ نہٕ یِنَے دیُت أمِس وجہ، دوٚپُن أسۍ ٲسۍ نہ تھل کَران تَمہِ دۄہ، کیٛاہ کَران ٹٲٹھ، دوٚپمَس اَدٕ حظ جلسہٕ گوٚو پَگاہ، جلسٕکۍ جل گۄڈٕ مۄکلاو تھل کٔرِتھ، گۄڈٕ مۄکلاو چھا کِنہٕ نہٕ. دوستو یہِ گوٚو سیٖزَن، کیٛاہ سیٖزنَس منٛز کیٛاہ چھُ کَرُن، سورُے تَوجوٗ اُکنُے، سورُے تَوجوٗ اُکنُے، کیٛازِ سیٖزَن چھُ. دوستو یِتھ کٲٹھۍ ژوٗنٛٹھۍ والٮ۪ن سیٖزَن چھُ، کیٛاہ پَرُس گوٚو اعلان، بٔلکہِ پَرُس کیٛاہ ہَردٕ شیٖن پے، کیٛاہ پے یہِ عجوٗبا چھُ تۄہہِ تہِ وٕچھمُت بوٗزمُت تہِ آسوٕ، شیٖن پے، چوٗنٛکہِ سٲنِس علاقَس ٲسۍ ژوٗنٛٹھۍ وٕنۍ والنَے، زور لَگووُکھ تِمَن ٲخری ترٛٮ۪ن ژورَن دۄہَن حظ بَس، یعنی موٗدمٕتی یوت کھٲڑِکھ نہٕ قبرو منٛز کیٚنٛہہ، باقٕے بٕڑَن تہِ کٔرٕکھ اَتھَس تھپھ، کٔمِس
دوبس پکو چچو دیو قدم توج رٹک زون کیا رٹک کیا نہیں کرک پتھر بیت یاز مرن تو چونٹ کا پیٹ یعنی یم گاری اس تملیک ساری مگر اندو نہیں کہیں کیا وارن رات چت کر جنریٹر چالو کیا صحیح شا غلط چھا جنریٹر کر چالو باغن مس کاٹ مس چھ باغن مس چپل جنریٹر چالن مالن چونٹ اڑگے بیٹری ہت کیا لوکٹ نیوک تھوک پاتر کن دبس ترٹ بیٹری یار نا یہ وشے پن چشمو وش ترٹ بیٹری سچ بیٹری ہاون لنگس کات چونٹ لنگس ہاون بیٹری خوش والن وچ شاکن سیزن کیا نا اگر وی جس کو تہ یہ کیا گئی شاکن نقصان گس کیا دوستو یہ تو سائر نہیں فکر تھج کال کیا گو تھج کال چونٹ والن کیا گئی کونگ تلن یہ کیا چھ اس فکر ترن کہ ماہ رمضان کیا ماہ رمضان حضرت مجدد الفسانی شیخ ہمسار ہندی رحمۃ اللہ علیہ اللہ کبیر اولیاء کیا تب بس حیران بس کم کم اللہ تعالیٰ کیا کیا کر امت سن پود اتی عقل حیران گسن یہ مرتبہ خبر کوتا تھود تم فرماون مشاہد پن کیا فرمو کہاں رتن ہز رحمت کیا کہاں رتن ہز برکت کہاں رتن نور یہ تھو اکن کیا بیان تھو ماہ رمضان کیا تھو تمیک نور تمیچ رحمت تمیک برکت فرموک مش باسن کیا اک طرف اخ قطر بی طرف سمندر بی طرف اک طرف اخ قطر بی طرف اکس قطرس اس نسبت سمندر ست سو نسبت کہان رتن ماہ رمضان ست یھ ماہ مبارک کیا ہمو اس وچمت ہمو بزرگو حضرت شاہ عبد القادر صاحب رائے پوری رحمۃ اللہ علیہ کن ترمہ ماہ رمضان سے مسافہ کرن کیا کرن یارن دوستن ست دس سلام علیکم نیرو خدا سوال اگر اس زندگانی کیا عیز پت کرو ملاقات عیز پت کرو ون اس خط تی مریدن ایسا خطوط سوزان خط مز پرموک مے نش ایس نہ انن پھک چھ ٹھیل کیا چھ اوڑ ان ٹھیلس بھر اوڑ ان ٹھیلس بھر پتہ کیا کرو عید کر تراو ٹھیلس گنڈ اتے وچھو کم کیا چھ لکھمت پتہ دمو جواب حضرت ایس فرماون رمضان چھ تھون پانس خاطر کیا رمضان چھ تھومت اب تو میں ہوں اور شغل یاد دوست سارے جھگڑوں سے فراغت ہو گئی یہ اکابر اس نا وچمت حضرت شیخ تمن متعلق لکھ کتاب مز تم آو ماہ رمضان مجھ کس تین لکچار دوست سمکھن کورک ملاقات السلام علیکم وعلیکم السلام ٹھیک پہ چھو اللہ اللہ خیر صلی تمس دوستس اس پتہ وی بی مے ستھی گھنٹس کھنڈس اتے کرو پرانی لکچار چی کت لکچار چی یہ ون اور کی سا بت ونس اور کی سا تم اس ٹائم حضرت شیخ اس پانے تروی بوزن اور اس پار تم شام اس پڑھن تروی مز سہ پڑھن دہس مز وہ لٹ کس لٹ کچ لٹ وہ پھر اس دہرا تمہ پتہ تروی مز پڑھن تو تک کت فرصت شیخ لوگ پن پار پڑھن وہ پیارن کیا دیگر تان دیگر نگماز پڑھو تو حضرت لوگ بھی تلاوت کریں تو پارس نظر دین فہم دب یت کیا گو سلام کور وعلیکم السلام تمہ پتہ نی کہین تمس یل تور فکر یہ پھیر نکن کی سو بروٹس برو کن دس ہے مولی زکریا کیا یار اس نا لگتا ہے مولی زکریا رمضان تو ہمارے یہاں بھی آوے پن سارن پور بول کے یہ رمضان تو ہمارے یہاں بھی آوے لیکن بخار بن کر نہ آوے بخار بن کر ماہ رمضان ماہ رمضان مگر یہ کس بخارا چھوتا یہ تین چھ گھر زیوٹ دربارے کرن ہر وقت تلاوت ہر وقت تلاوت ہر وقت تلاوت بی چونکہ تلاوتس تو ماہ رمضان جوڑ کیا چھس نہ تیوتا جوڑ سے یتن کا انداز کتا جوڑ شہر رمضان الذی انزل فیہ القرآن اللہ تعالیٰ فرما لوکو شہر رمضان کیا رمضان رت انزل فیہ القرآن مے چھ قرآن مجید اتھ رتس من نازل کورمت تورات اتھ رتس من نازل انجیل اتھ رتس من نازل زبور اتھ رتس من آسمانی یژ کتاب چھ کیا اڑ فرمان تم چھ 300 کس تان کیا شہر کتاب کر نازل صرف ماہ رمضان مز کت مز گوڈنچ وہی گئی نازل تو ماہ رمضان مز انا انزلناہ فی لیلۃ القدر چھا اس کور قرآن مجید نازل لیلۃ القدرس مز تہ کیا مانے گو سو ترٛوہن ورین مز نازل گو تتھ مز آو شوال تہ زیکا تہ ذی الحجہ تہ امیک مانے گو
قرآن مجید چھ لکھت لوح محفوظ کت بل ہو قرآن مجید فی لوح محفوظ قرآن پاک مجھ ات پہ کور قرآن پاک نازل پروردگار ست آسمان کت اوپر نیچے کیا اس بنم آسمان ات بن چھ کہین ات ون سمائے دنیا کیا وَلَقَدْ زَيَّنَّا السَّمَاءَ الدُّنْيَا بِمَصَابِيحَ سمائی دنیا گو شاہ آسمان ترک پات کن کیا لوح محفوظ تم تہ ہور تب پہ اون قرآن پاک یہ تھو سمائے دنیا پہ کیا مگر اکسی رس مز کت مز تب پہ کورک پہ نازل وار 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 اس لیے قرآن پاک تو ماہ رمضان زبردست گہر تعلق کہن رتن نفلن من پڑھن قرآن مجید حضرت رسول اکرم صلی اللہ علیہ وسلم کتن رتن کت مز نفلن مز کن زن پڑھن کن سات صاحب صاحب تہ پت کن اقتدا کران مثلا حضرت عبداللہ ابن عباس وغیرہ واریاہ کم مگر یل ماہ رمضان اس یون کیا تم دور کران دور معنی کیا گو امامت کران رسول پاک صلی اللہ علیہ وسلم قرآن پاک پڑھن بڑی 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 راس مز اور مقتدی آسان جبریل امی علیہ السلام کس آ تمس تو قرآن پاک یاد کمس آ سنا وحیت گھن نازل تم پتہ جبریل امی علیہ السلات وسلام امامت کران کیا کران چونکہ یل امام تو مقتدی یل زی آسان تم آسان لڑ لوڑ کیا پات بوٹ ماسان چونکہ ہم زی اخس پان رسول پاک صلی اللہ تعالیٰ علیہ وسلم بیو جبریل امی علیہ السلام لڑ لوڑ تو جبریل اس امامت کران مقتدی اس رسول اللہ صلی اللہ علیہ وسلم ماہ مبارکس مز کیا ماہ مبارکس مز دور پس اس آخری ماہ رمضان اس آخری اس مجھ پتہ اس آسوا آئندہ کن نہ آسوئی تم آس پتہ مگر تت اس یہ چیز کھٹت حجس مز فرموک چھو ہچو حج مے نش خزو انی مناسک کم فنی عمر مقبوض مے نی اللہ تعالیٰ واپس یہ اس پتہ آخری رمضان کیا تات رمضانس مز کر زور کیا کمس جبریل امی علیہ السلام سر بہرحال ون ماہ رمضان کیا دوستو ماہ رمضان تیل یت قدر کر کیا تم شب قدر تم سے تت قدر کر کیا کر اچھا نا نو یہ قدر ماہ رمضان پکان چھ استقبال کرہوس ان شاء اللہ مستان ات کٹ انتظار اس آسان کمس رسول پاک صلی اللہ علیہ وسلم شاید سو روایت ون مے تھی ارشاد فرمو رسول اللہ صلی اللہ علیہ وسلم اگر میانس امتس پتہ لگہ کیا اگر تم کیا کریں تم منگن پروردگارس دعا اے پروردگار ثی ماہ رمضان چی تھومت کمی اکی ریت ات ہرراو ات کتا ہرراوس تی کورس زرت پروردگارس زرت تس کمی پہن گھن ات ہرراو بی کینسا فرمو مین امت ون پروردگارس پروردگارا ماہ رمضان تھو پور ورس ماہ رمضان تھو پور یعنی پور ورس روزو اس روزدار پور ورس تڑو پڑو اس تراوی اگر ہم پتہ لگی ماہ رمضان کیا مگر چونکہ اچھا پتہ حضرت امام غزالی رحمۃ اللہ تعالیٰ فرماون روزدارن ترے قسم کس اخ قسم تہد روز گو بس سہ پہ شام تان کھمان کہین بیک زور زبردستی اگر نماز سجدہ دیتن بس تہد ماہ رمضان یوت تہد ماہ رمضان اس دول خی مس تسان ماہ رمضانس مز زیو تے بے قابو کان تھی کٹ سور ات کٹ ایک جوان ون مے اکہ دے بہت فلم وچان پریت دہ اخ چلو مگر ماہ رمضانس وچان ز ماہ رمضانس مز مس کیا گوی دن دس پی چھ لگان افطار کر واتن دوستو یل تمس صرف کہ بہ گھس کن چیز مشغول روزن کیا گھس روزن مشغول افطار واد تریش امن متعلق فرمو ارشاد حضرت رسول اکرم صلی اللہ تعالیٰ علیہ وسلم وکم من صائم لیس لہ من صیامہ الا جوع کتہ روزدار تم تم رود روزدار مگر فاقہ تو بچہ سوائے ملک نہ کہین فاقہ تو بچہ سوائے ملک نہ تین زندگی مز آئی نہ کان تبدیلی یا کی تو ماہ رمضان چھ سوریت دوستو زندگی گھس تبدیل گھسن کیا گھس یمن چیزن انسان توب کر سوالس مز گھس تم چیز کرن کی یمن اعمال تمس حل گئی سوالس مز گھس تم اعمال پہ تر سانے اکابر مس زبردست اہتمام ات من ز کامہ کس دہچ عمل گئی روزہ کیا
شامچ عمل کیا گو تراوی چونکہ روایت پڑھ میں تراوی اچھو نا قیام اللیل تھی کیا مگر سائن تراوی کیا اکیس گانٹس من جو سوری سب داوان اگر امام زبا چیئر گو تو پس امام زبا بات کر درہ جلدی پہن کیا سپیر تھا تیز پہن دوستو باقی عالم چھن میں پتا کیا البتہ حرمین انہوں نے کمی مکہ شریف مدینہ طیبہ گوڑنی کے وہاں دون تیس آسن زیر تروی اصل اتمنان سکون زدائی گھنٹ لگن تات سے لگی نا تیماش تیاز پڑھن کرائیں پا تیم چاہ سنزن فرض نماز پڑھن آوان تو گوڑنی کے وہاں دون چی تیم پڑھن کنتر ہے کچھ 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 آخری دون دون چی پڑھن تیم کنتجی رہ کچھ کچھ کاما دا بھی اگتا آز کنتجی چما چھے غلط فہمی ناز غلط فہمی شم نکی ہیں تھکناؤن جم نکی ہیں خبر کتیا لیٹ پڑھ مجھ نماز دیتی خبر کتیا لیٹ پڑھ مجھ دیتی نماز سوال کنتجی کا پہر آئی خبتن پڑھو کیا چور رکس خبتن فرض انزو سنت وہ ترہی وہ ویترنوئی کی ہی ویترنوئی آخری نا آخری عشری لگا سنچ آخری عشری امپت چھٹی کیا جاؤ گئی چھٹی گسن کو تازہ وضوش کرن کانچ لاڑ تراون تھکوچ نا آسن کانچ چائے کپانا چون کانچ خضر مٹھا کھون کانچ گسن تو یہ تازہ وضو بنائیت آ بی تازہ دم گو تو بس رسن آخ بجے کس کنسا سواد اکھ ہور بن چھنا گسن دوشن لکٹ آسن بڑ آسن امی حساب گئی بیاکھ جماعت کھڑا کیا گو بیاکھ جماعت کھڑا اللہ اکبر گئی جماعت کھڑا دہ رکس کس ز ز ز ز امن دہ رکتن مز پڑھا الگ اکھ سپار تراویح ہنز ترتیب الگ امس بی کرنا لبنان پہ شروع مگر سہ نماز کیا تم پڑھن سہ تم پڑھن زیٹھ نماز کیا رکو کرن تیوت زیوٹ باسان امس ما پی نندر امام صبس ما پی یہ سمی اللہ اندکار نہیں چھ زیوٹ رکو کم از کم کر تیس کال انسان دہ رکو کچھ یقین نہ یو تم دہ کرو فون کن ہے ٹھ پی سبحان رب العظیم کت مز رکو سن مے ون کت لٹ پڑھ کچھ لٹ تری ژتجی لٹ یل نا سمی اللہ انسان کت گھس وہ گو سجدہ کیا گو تیس کالس کر دہ سجدہ انسان تیوت زیوٹ سجدہ پروردگارا یل یہ زیٹھ سجدہ تو رکو گھن پتہ گو وتر کیا گو گو وتر تر رکس دون سلامو ست وتر پتہ دعا کیا وہ امام صبح پانس تین اڑس گھنٹس کریا پندہن منٹن کریا وہن منٹن کریا زیٹھ دعا دس کر بالخصوص قاری سدیس صبح کیا سہ منٹ لاگن دعاس مکلے صلاۃ اللیل کیا مکلے قیام اللیل سلام پھرک دچک نظر گاڑی کن کن اللہ سہر وقت ووت سہر وقت اسٹیج تی سرکاری چھٹی آسان آخری دہن دہن کیا سرکاری چھٹی آسان آخری دہن دہن کمہ موجوب چونکہ ارشاد فرمو رسول اللہ صلی اللہ علیہ وسلم فرموک شب قدر ثڑیون شب قدر ثڑیون صحیح و آخری دہن دہن مز پانس متعلق کیا شدمی ذرا ہو کیا حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہ فرماون خول اس گنڈن کیا وہ ائی قزا لہو ائی قزا پنس اہلس بیدار تھون کیا ہوشیار روزو کیا روزو دوستو ماہ مبارک شیت مبارک تو مقدس ریت کروس انشاء اللہ قدر خوب قدر کروس مستوراتن تش تروی آسن پڑھن ہاں کیا مستوراتن تش آسن تروی مورکس برابر تکیاز یت کٹ اس چھ سنت تت کٹ تم البتہ اس چھ جماعت سیت سنت تم پڑھن انفرادی ہاں اگر تمن تت کیا پنن اس کا پوتا نواسا بیٹا اس تمن کیا کر امامت کر سہ پڑھ فرض نماز مسجد من پتہ گھر گھر پڑھنائک تروی پڑھنائک اجازت چھ کیا مستورات تہ گھن قرآن پاک بوزن وہ گو اس مسجد سمت امام آسان تو مستوراتن کس پڑھنا ہے اس نا شکر خدا کن ون ہتن حافظ تہ بن کی یہ کتابن من لکھت اس تہ وچھو کیا کتابن من کیا اس لکھت حضرت پیرانی پیر شیخ عبد القادر جیلانی رحمت اللہ تعالی تمو کور حفظ ست وہر عمر من کر یعنی مکمل حافظ بنے کس وہر کتابن من لکھت حضرت مولانا یا صاحب رحمۃ اللہ علیہ حضرت شیخ والد صاحب تمو مکلو مکمل قرآن پاک سات سال کی عمر میں کیا الحمد للہ وہ وچھ پان تہ
أكِس لكتِس بچس تٔمِس آخری سبق بوٗز مےٚ تٔمِس تٔمِس چھُ والِد صٲب عالم دیٖن حظ تہٕ حافِظ چھُ جید کوتاہ جید چھُ سُہ خۄداے سُنٛد بنٛد چھُنہٕ ؤرۍ یَس قۄران شریٖف مٔژراوان نفلن منٛز پران کَتھ منٛز پوٗرٕ ؤرۍ یَس بہرحال ماہِ رمضانس منٛز آسہِ ویسے تِلاوت کران مگر اللہ اکبر تٔمِس چھُ یاد الحمدُ شریٖفٕکۍ پٲٹھۍ کَمِکۍ پٲٹھۍ مےٚ دوٚپمَس مُفتی صٲب یہِ احمد کٔژ وُہُر چھُ دوٚپُن ٲٹھ وُہُر کٔژ ٲٹھ ؤری ترٛےٚ رٮ۪تھ ٲٹھ ؤری یہِ چھِ وٲنٛس حافِظ بَنیوس جید زٕ دۄہ برونٛٹھ آو مےٚ نِش لٔڑکہٕ اکھ حاتِم تٔمِس ناو حاتِم یِتُے مگر یہِ گوٚو مےٚ مٔشِد وَنُن تِمن یہِ چھا پَرُن ترٛیمہِ کِنہٕ ژوٗرمہِ ترٛیمہِ کِنۍ تہٕ جید حافِظ دوٚپُن اہن حظ مۄکلو حِفظ کٔرِتھ تہٕ وۄنۍ چھِ دور کران تہٕ اوترٕ بوزنایَن اَکے دۄہ پنٛداہ سِپارٕ کٔژ اَکے دۄہ بوزنایَن مےٚ دوٚپ شُکُر خۄدایَس کُن یہِ أسۍ کِتابن منٛز پَران ٲسۍ تہِ وٕچھ أچھو دوستو مگر بدقٕسمتی کیٛاہ چھِ اگر کُنہِ بٔستی منٛز دَپوکھ حافظِ کلام اللہ چھُ یہِ بوزنایہِ قۄران پاک تَرٲے تٔمِس ہے نہ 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 أسۍ حظ تھکو کیٛاہ افسوس نٮ۪نٛدٕ کران کران ووٚن نہٕ زانٛہہ کٲنٛسہِ بہٕ تھوٚکُس موٚزوٗرۍ کران کران ووٚن نہٕ زانٛہہ کٲنٛسہِ تھوٚکُس یِم کِرکَٹ وٲلۍ چھِ یِمن چھِ ژور بَتہٕ شۄپَن یِوان کٔژ آ ییٚلہِ یِمن بالہِ چھُ پیٚوان پَتہٕ حظ لَڑُن بال چھےٚ نہ یِم چھِ آسان دَوان تہٕ گژھان چھِ یہِ ہسا تِم لانٛگ چھِ گژھان کیٛازِ بال گٔژھ نہٕ گژھٕنۍ باوُنٛڈری لاینہِ اَپورٕ کیٚنٛہہ ژور رَن گژھن نہ تیٚلہِ یوٗت پان تھٔکراوان کیٛاہ کیٛاہ کِنہٕ دوستو زٔمیٖندٲری کران کران چھِنہ تھکان چھا ژوٗنٛٹھۍ والن وٲلۍ چھِنہ تھکان اگر کانٛہہ ترٲیی منٛز تھکہِ گۄڈٕ چھُنہٕ تھکان کٕہٕنۍ اگر تھکہِ کیٛاہ یہِ کوتاہ مُبارک چھُس بہٕ چھُس حاجن وَنان حظ ییٚلہِ بہٕ حاجن سۭتۍ گژھٕ بہٕ چھُسکھ تِم وعدٕ کرناوان اکھ کہِ موبایل کٔرزیو نہٕ تَتہِ استعمال فون کٔرِو مگر ریٖل مہٕ بَنٲیِو کیٚنٛہہ مُختلِف ترغیٖب دِوان تِمن وقتس کٔرِو قدٕر ہُہ کٔرِو یہِ کٔرِو أتھۍ پٮ۪ٹھ چھُس بہٕ تِمن وَنان کہِ حاجو حاجی صٲحبو کیٛاہ حظ وُمرِ تھٔکوٕ کیٛاہ ژوٗنٛٹھ دِوان دِوان گاسہٕ لونان لونان ڈوٗنۍ گۄلڈاوان گۄلڈاوان ڈوٗنۍ چھانان چھانان اَتھ چھُنہ تھکان مےٚ دوٚپمَس آز تھٔکرٲیزیو پَنُن پان طواف کران کران کیٛاہ آز تھٔکرٲیزیو پَنُن پان چھا کِنہٕ پَتہٕ ؤنۍزیوس پروردِگارا آز تھوٚکُس طواف سۭتۍ کَمہِ سۭتۍ مُبارک طواف چھا آ زٔمیٖندٲری کٔر یوٗت پَتہٕ اگر تھکہِ تہِ پَتہٕ کیٛاہ گوٚو گۄڈٕ چھُنہٕ تھکان کٕہٕنۍ آ أسۍ کیٛاہ تھکو واریاہ چھِ وَنان نہ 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 قۄرانہِ پاک بوزان أسۍ کیٚنٛہہ الحمد للہ کیٛاہ ہاے افسوٗس کی بات کیٛازِ پانٛژھ مِنَٹ لَگن زیادٕ پَہَن تہٕ یہِ چھُ قۄرانہِ پاک یوٗتاہ ضروٗری تَرٲوی چھِ تیوٗتاہ ضروٗری چھِ قۄرانہِ پاک بوزُن تَتھ منٛز سوال الحمد للہ کیٛازِ ٲسۍ پَران سیوٚدُے کَتھا ییٚمِس نہٕ بَتہٕ آسہِ تٔمِس چھُ سۄ چھِ کھیٚنۍ اَ چھُنا ییٚمِس نہٕ أمِس نہٕ دایہِ کُنُتھ یاد آسہِ تٔمِس کیٛاہ چھُ کَرُن تٔمِس چھُ رۄبَن آیتِنا پَرُن مگر ییٚمِس دایہِ کُنُتھ یاد آسہِ سُہ کَتہِ پٮ۪ٹھ رۄبَن آیتِنا تٔمِس چَلیٛا حافِظ اوس نہٕ کٕہٕنۍ چلو ٹھیٖک وۄنۍ ییٚلہِ حافِظ اوس پَروَردِگارَن تہٕ قدٕر کیٛازِ کَروس نہٕ اِسلیے کوٗشِش کَرو کہِ قۄرانہِ پاک بوزو مُکمل وَ لطیٖفہٕ تہِ بوٗزِو نِنٛدٕر ژَلہِ تَمہِ سۭتۍ أکِس مٔشیٖد منٛز اوٚنُکھ حافِظ کیٛاہ اوٚنُکھ اوٚنُکھ بہرحال بٕڑو مانیو نہٕ گۄڈٕ کیٚنٛہہ کیٛاہ تِمو کوٚر اَپوزِشَن کیٛاہ کوٚرُکھ بہرحال تہٕ جوان گٔے غٲلِب دوٚپُن نہ سا قۄران شریٖف چھُ بوزُن چلو بوزنو تٔمۍ گۄڈنٮ۪تھ اَکھ گۄڈنِکۍ دۄہ الف لام کیٛاہ بوزنوُن اَتھ بوزنا تی چھُس بوزناوُن الف لام سپدے تَرٲوی پانٛژھ شےٚ مِنَٹ لَگہِ علاوٕ بیٚیہِ کوتاہ لَگہِ نہ حظ دہ تہِ لٔگۍ تِم بیٚیہِ کوتاہ لَگہِ پَتہ اِنسان گَرِ گژھان بِہِتھ آسان پَتہٕ نٮ۪صٕب روزٕ تانۍ درٛاے سٲری یِمو ما چھُ مےٚ سون بوٗزمُتُے گۄڈنِچ لَٹہِ چھُ بوٗزمُت أکۍ وَن بیٚیہِ ہٲلی کاکا پیوٚو کیٚنٛہہ پَلہِ کیٛاہ کیٛاہ پیوٚو کیٚنٛہہ پَلہِ تا حرامہ کِہیٖنۍ لَگہٕ ہا علم تَرَس لَگہٕ ہا پَنُن علم تَرا کَتہِ بَنہِ یعنی تٔمِس آو علم تَرٕے زیادٕ بہتر بوزنہٕ کَمہِ کھۄتہٕ قۄرانہِ مجیٖد کھۄتہٕ دوستو اِرادٕ کٔرِو کہِ تھٔکراوو پَنُن پان ماہِ رمضانَس منٛز نوٲفِل پٔڑۍ پٔڑۍ کیٛاہ ٲخری واقعہ شاہ عبدالرحیٖم شاہ عبدالقادِر صٲب رحمتہ اللہ یِہُنٛد نہٕ بہٕ وٕنہِ اوسُس وَنان راے پوٗری گَرَن منٛز تہِ ٲسۍ مَستوٗرات قۄرانہِ شریٖف بوزان پَنٕنُے حافِظ اوسُکھ ماہِ رمضانَس منٛز گوٚو اَکہِ دۄہ سُہ بٮ۪مار کُس حافِظ صٲب طبیعت اوس نہٕ ٹھیٖک کِہیٖنۍ تہٕ بہرحال دوٚپُکھ آز ہیٚکہِ نہٕ تَرٲیی بوزنٲیِتھ کِہیٖنۍ بہرحال سوٗزُکھ بدل کُس تانۍ حافِظ صٲب تہٕ پَرنٲو تٔمۍ تَرٲیی جید حافِظ وۄنۍ آیہِ حضرت سحرَس پَتہٕ گَرٕ سحر کھٮ۪نہٕ خٲطرٕ یہِ اوس گۄڈنِکنٕے وُہَن دۄہَن منٛز تِکیٛازِ نَتہٕ ٲسۍ تِم اعتکاف کَران پَتہٕ ٲخری دَہَن دۄہَن گۄڈنِکٮ۪ن وُہَن دۄہَن چھا نفلی اعتکاف اَتھ منٛز ہیٚکہِ اِنسان اَندَر نٮ۪بَر نیٖرِتھ ییٚلہِ وۄنۍ ووت تور سحرَس سحر چھُ کھٮ۪وان
تو گرچو مستوراتو کر شکایت کیا کر دوس حضرت چکو سفیز وستن از یور سوزمت فرمو کیا ہے مستوراتو دبس تمی سن تروی خراب چنس کر کیا کر اے کیا ہے اصل جید حافظ اند بوس تمس بامبر کیا اس تمس جلدی وجہ تو نا چور سپار بوزنا ہے تو چول ہاں چور سپار بوزنا ہے چار پار سنا کے بعد گیا یہ تمہیں جلدی تم کیا کر تم آپ ست سپار بوزن کس کس ست سپار بوزن روزان خیب صبن تو تمہیں چور چھ کم سہ تھوکا کیا دپس یہ کس سوزن جلد باز یور یہ شوق کرتن اللہ تعالیٰ اس تعت احتیاط کیا سہرس تو افطارس سہرس تو آخری کت احتیاط معنی کیا گو قرآن پاکن کر فاصل صبح صادقس تان ہوں تھی کھیت چت تم پت کیا تم پت پابندی لگو نا اگر کھانا صبح صادق پتہ کھی دوستو تم سن روزے تم سند اگر عادت اسس ہائے افسوس کی بات پور رتس روز روزان مگر اخ چیز مجرا اس لیے گھس معمولی زان کی پرانے زمانہ آس گڑی مکت اس تم دہ چلے قشر تم دہ ون یم سات کوکر مڑس اچان کیا اچان تم سات کرو افطار اوبرس من تم روٹ اچان اچان نا اس نے ترن فکر بجائے کس پہ پیون وچن بجائے کس کوکرن کت تر فکر ہاں تم تروزگار پن پہچان کرم عطا بہرحال کوکر چی مڑس کیا چی لکو کور افطار بتانا وتانا کھیک شام وام تہ پوڑک تو بس وی کر تیاری تیاری کھپتن آفتاب درو نون کیا او آفتاب چنس لوسن آز چل تھی سہرس کرن احتیاط صبح سات کے بروٹ بروٹ پانچ منٹوں سے کیا گھر پن روز مشکوک افطارس من ساری احتیاط کران تتھن ون ضرورت مگر اجن مشیدن من بانگ گھن بروٹ کیا پانچ منٹ شی منٹ بروٹ دوستو یوتان آفتاب مکمل لوس کیا توتان ہوں افطار کرت کی قرآن پکوک فیصلہ ثم اتم الصيام الى الليل اے میانو بندو یل تہ روز دہ روزو پتہ کرو پن روز مکمل یتس کالس رات ہی رات ہی تیل یل آفتاب مکمل لوسمت اگر آفتابس کنارہ آس ون بوزن کیا آت ون لوسن کی سوال تیل کیا ٹھنان پانچ منٹ برونٹ کرت یہ غلط فہمی کیا غلط فہمی حدیث پاکس من افطارس من کرو جلدی کیا یتس کالس امت جلدی کر تم روزن خیرس پہ جلدی ہند معنی گو آفتاب یل لوس وم کرو تاخیر مگر اگر برونٹ کورن ات کت ونو جلدی ات ونو قبل از وقت کیا وقت سے پہلے تو وقت سے پہلے اگر افطار کورن تو سکت روز بی اس من کس تاخیر کران میں سمجھے تو اچھا دسترخوان برونٹ کن تر پہ آن پھرین پلیٹ بیم خضر زور بی ببری تریش اچھا دعا تہ منگا ربنا آتنا اخ نظر ترا خضر پلیٹس کن بیا نظر ترا کوکر پتہ پھرین کن اتھ وچن ات کس ڈنگ کڑ تم میں سے کون تاخیر کرتا ہے دعان ہند اہتمام کرو اخ ختم قرآن کرو پان کس روزان اک سپار اور یم دہ شاب آس تم دہ پڑو ز کنترہمہ مکلاو کسمہ دوستو آز اس اٹھووہ اور عربس من آز کنترہ کیا ممکن آز ماہ پڑن تم تراویح اگر تمو آز تراویح پڑ امیک معنی گو پگہ ونکس کیا ماہ مبارک اس لیے ازک پہ کرو ارادہ انشاء اللہ اعمالن من کرو واریا کوشش کیا کرو اور ہمت منگو پروردگارس روز در تہ روزو تراویح پڑو مکمل آخری کت اہم چیز نا یاد پیون واریاں لکن عادت مرحبا اسنک تم پور ورس پڑن تہجد کیا پڑن تم پت پڑن وتر تم پت پڑن تم ماہ رمضانس من تی کرن تہجد پڑن تم پت پڑن وتر وار گھس بوزن ماہ مبارکس من وتر جماعت ست پڑن سندت کیا اگر کن زن پڑن تمہ سات وتر اگر ہاتھ وتر تک پڑ یت وترس ہک مقابل کرت کی اس لیے ضروری جماعت ست وتر بیاہ نوجوان تم تروی مکلے پہ تم کنس زنس وتر پڑن تو نیرن یا پڑن گھر یا پڑن سوال تم کیا پیاران دے مولوی صبن لوگن یا مقلب القلوب والابصار ات لگن زو منٹ کس دوستو
اگر ہاتھ وتر تہِ پڑِ وتر ووٚژھُس نکھ تتھ چھُنہٕ شک کینٛہہ مگر یہِ فضیٖلت ہیٚکیٚس نہٕ میٖلِتھ اس لیے یہِ کوتٲہی تہِ کرو نہٕ أسۍ کہیٖنۍ اللہ تبارک تعالیٰ دِیِن ؤنِتھ بوٗزِتھ عمل کرنُک